اسلام علیکم دوستو، تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ ویٖڈیو کِلِپ اَکھ پٕلے۔ دوستو، یۄس یہِ وٕنکیٚنَس چھِ ویٖڈیو کِلِپ برونٛٹھ کُنَتھ آمٕژ چھےٚ، دوستو یہِ ویٖڈیو کِلِپ چھِ وٕنکیٚنَس واریاہ وایرَل چَلان سوشَل میٖڈیاہَس پٮ۪ٹھ۔ ایٚکچُؤلی چھِ یہِ داوٗد احمد زرگرَس مُتعلِق یہِ ویٖڈیو کِلِپ۔ یِتھ کٔنۍ تۄہہِ سارنٕے پَے آسیو، فِضل کۄلگٲمِس منٛز چھِ یہِ روزان۔ البتہ ییٖژَن وَنو بہٕ تۄہہِ، کینٛہہ دۄہ برونٛٹھ گٔیو أمِس ایٚکسِڈینٛٹ، مگر آز گٔے أمِس ڈیتھ۔ دوستو، ہر کُنہِ دۄہ چھِ اَکھ اَکھ نوجوان کشمیٖرَس منٛز مَران۔ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا، أہٕنٛدِ خٲطرٕ کٔرۍزیو دُعایہِ مغفرت۔ دوستو، تۄہہِ برونٛٹھ کَنۍ کَرٕ بہٕ أہٕنٛز یہِ ویٖڈیو کِلِپ پٕلے۔ یۄس یہِ ویٖڈیو کِلِپ برونٛٹھ کُن چھِ آمٕژ، ویٖڈیو کِلِپ سٹاٹ کَرنہٕ برونٛہہ چھےٚ مےٚ رِکویسٹ اَکھ، تۄہہِ یِمنٕے بٲے سٕنٛدۍ چَنَل وٕنیُک تانۍ سَبسکرایب ٲس کٔرمٕژ کِہیٖنۍ، سُہ کٔرۍزیو بٲے سٕنٛدۍ چَنَل سَبسکرایب۔ پٔکِو دِیِو تُہۍ گۄڈٕ اَکہِ لَٹہِ اَتھ ویٖڈیو کِلپہِ کُن نظر، اَمہِ پَتہٕ کَرو أسۍ اَتھ مٔزیٖد کَتھ۔ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا۔ تُہۍ وٕچھِو یُتھُے یِہٕنٛز لاش چھِ گَرٕ اَنان، تُہۍ وٕچھِو اَتہِ کُس منظر چھُ پَتہٕ بَنان۔ باقٕے دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ ویٖڈیو کِلپہِ منٛز، سُہ ؤنۍزیو کوٚمٮ۪نٛٹ بۄکسَس منٛز ضٔروٗری۔ باقٕے مِلیو سون بیٚیہِ کُنہِ دٔیمِس ویٖڈیوَس منٛز۔ یِتھَے کٔنۍ توٚتام چھِ تۄہہِ سارنٕے اللہ حافِظ۔